یم سوشل میڈیا ہس پٹھ مختلف ناون پٹھ اسلامی پیج چلاون آپریٹ کر یمن چھ گزارش اس کر بیز اوقاتن چھ کہن ادارن پٹھ کہن انسٹیٹیوٹن پٹھ پروگرام اس یم سائن بوئش بچین ہن ویڈیو کلپ بناو وارہن بچین ہن ویڈیو کلپ چھ بناون یون ایم پت چھ یم یون سوشل میڈیا ہس پٹھ شیئر کر ممکن چھ نیت آس تمن ات پت کی روز مگر امک کین منفی اثرات پیون ماشاء اللہ اس وچ پت می دور تہ کین بچین ہن یم بالغ بچی چھ تہن ویڈیوز آئے سوشل میڈیا ہس تین ویڈیوز آئے سوشل میڈیا ہس اور تمک منفی اثرات تہ وچ اس پت کوئی تہ زیادہ چھ پیوان بعض شام نش منہ کر دپن یہ گژھ نہ کر بالغ بچی چھس تیار کرنے پن بن چھس تیار کرنے ان خاطر تم گژھن اسلام پڑھن تم گژھن اسلام پڑھنا یہ چھ مستحسن عمل یہ چھ رُت عمل مگر تہ کرو نہ کہ یم سۭتۍ اللہ تعالیٰ بچوین شیطان موقع ملہ سہ ہیٚکہِ پھسرٲیت سانہ نوجوان یژھ ہِش کینٛہہ حرکت گٔے اسہِ نظرِ اتھ سلسلس اندر چھِ أسۍ گُزٲرِش کران یِم تہِ فیس بُکس پٮ۪ٹھ یا سوشل میڈیاہس پٮ۪ٹھ کانٛہہ تہِ اسلٲمی چینل چھُ آپریٹ کران تِمن پزِ اتھ سلسلس منٛز احتیاط کرُن اگر بالغ بچین ہٕنٛدۍ ویڈیو تِمن نِش آسن تِم گژھن فوری طور تِم ڈِلیٖٹ کرٕنۍ تِکیازِ امِکۍ منفی پہلو تہٕ منفی اثرات چھِ برونٛہہ کُن یِوان شیطان چھُنہٕ نوجوانو أکِس انسانس نِش دوٗر شیطان چھُنہٕ کٲنٛسہِ انسانس نِش دوٗر بلکہِ یہِ چھُ شیطان اسہِ یِتھ پٲٹھۍ رگن منٛز چھُ خوٗن اسہِ گردِش کران یِتھے پٲٹھۍ چھُ اتھ خوٗنس سۭتۍ شیطان سانٮ۪ن رگن منٛز گردِش کران أسۍ گژھو امہِ حوالہٕ احتیاط کرٕنۍ تہٕ لہذا کٔرِتھ چھِ مےٚ گُزٲرِش مستقبلس منٛز آسن سٲری احتیاط کران بالغ بچین ہٕنٛدۍ ویٖڈیوز آسن نہٕ شیر کران کینٛہہ اللہ تعالیٰ ٲسِن سون حامی تہٕ ناصر۔